بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کومنٹ سیکشنس منٛز دیٖزیو پنُن فیٖڈبیک۔ آز بناوو أسۍ مِکسٕڈ آنچار۔ اُمید چھِ تۄہہِ یِیو آزُک ویٖڈیو بالکل پسنٛد۔ ویٖڈیو وٕچھزیو اینڈس تام۔ پٔکِو کرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹارٹ۔ یَپٲرۍ چھُ اَسہِ گۄڈٕنیتھٕے نیوٗمُت آب، یہِ اوس اَسہِ تھوڑا تھوٚومُت سۄکھبُل کٔرِتھ، یہِ کَرو أسۍ یَتھ منٛز ایڈ۔ بسم اللہ۔ آنچارَس چھِ واریاہ طریٖقہٕ بَناونٕکۍ۔ آز ہاوو أسۍ اَکھ ایٖزی طریٖقہٕ، تُہۍ تہِ کٔرۍزیو سیم یِتھَے پٲٹھۍ فالو۔ اَتھ منٛز کَرو أسۍ وۄنۍ نوٗن ایڈ۔ سۭتی کَرو أسۍ اَتھ منٛز لیٚدٕر تہِ ایڈ۔ یِم چھِ گَرِکۍ مَرژٕوانٛگَن، یِم کَرو أسۍ اَتھ منٛز 2 چَمچہٕ ایڈ۔ یَپٲرۍ نیوٗ اَسہِ آنچار مصالہٕ، یہِ اوس اَسہِ گۄڈٕنیتھٕے تھوٚومُت تایہِ پٮ۪ٹھ روسٹ کٔرِتھ۔ وۄنۍ کَرو أسۍ یہِ اَتھ منٛز ایڈ۔ بسم اللہ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز یہِ بٲدیان پوڈَر ایڈ۔ وۄنۍ کَرو أسۍ یہِ ہاکھ اوس اَسہِ گۄڈٕنیتھٕے تھوٚومُت چھٔلِتھ، ژٲرِتھ، اَصٕل پٲٹھۍ صاف کٔرِتھ، کَرو أسۍ اَتھ منٛز وۄنۍ ایڈ۔ رُہَن تہِ کَرٕ وۄنۍ ایڈ۔ بسم اللہ۔ اَمہِ پَتہٕ نِیہِ اَسہِ یَپٲرۍ گازرِ۔ مُجہِ تہٕ گازرِ، یِم تہِ کَرو أسۍ اَتھ منٛز وۄنۍ ایڈ۔ پٮ۪ٹھٕ کَرہوس یہِ بیٚیہِ رُہَن ایڈ۔ وۄنۍ چھُ اَسہِ یہِ اَصٕل پٲٹھۍ مِکس کَرُن۔ تیٖل اوس اَسہِ گۄڈٕنیتھٕے تھوٚومُت گرم کٔرِتھ، وۄنۍ کَرو أسۍ اَتھ منٛز تیٖل ایڈ۔ یہِ چھُ واریاہ ایٖزی طریٖقہٕ آنچار بَناونُک، تُہۍ تہِ کٔرۍزیو سیم یِتھَے پٲٹھۍ ٹرٛاے۔ یہِ چھُ واریاہ مَزٕدار گژھان۔ پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شیئر۔ وۄنۍ چھُ اَسہِ یہِ اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکس کَرُن۔ رَلاوو أسۍ یِم سٲری مصالہٕ اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ نوٗن باسیو اَسہِ اَتھ کَم، 1 چمچہٕ کوٚر اَسہِ اَتھ منٛز بیٚیہِ ایڈ۔ آنچار مصالہٕ تہِ کَرہوس ایڈ بیٚیہِ۔ مصالہٕ گژھن اَتھ سۭتۍ اَصٕل پٲٹھۍ رَلٕنۍ۔ یَپٲرۍ نِیہِ اَسہِ بوتل، یہِ ٲس اَسہِ گۄڈٕنیتھٕے تھٲومٕژ چھٔلِتھ، ہۄکھنٲوِتھ۔ وۄنۍ کَرو أسۍ یہِ بسم اللہ کٔرِتھ آنچار اَتھ منٛز ایڈ۔ بسم اللہ۔ تُہۍ تہِ کٔرۍزیو سیم یِتھَے پٲٹھۍ ٹرٛاے۔ آنچار بَناونَس چھِ واریاہ طریٖقہٕ، تُہۍ کٔرۍزیو آز یِتھ پٲٹھۍ تہِ ٹرٛاے۔ یہِ چھُ گژھان واریاہ اَصٕل۔ کَرو أسۍ اَتھ پٮ۪ٹھ وۄنۍ ٹھانٛڈ بنٛد۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔